السلام علیکم دوستو، پٔتمِس لیکچرس منٛز کیٛاہ سا وٕچھو أسۍ فٔسٹ لا آف موشن، بیٚیہِ کیٛاہ سا وٕچھو أسۍ تتھ منٛز ٹایپس آف انرشیا۔ یُس ہسا یہِ اکھ ویڈیو لیکچر چھُ، یتھ منٛز کیٛاہ سا وٕچھو أسۍ سیکنڈ لا آف موشن، بیٚیہِ کیٛاہ سا وٕچھو امِچ ایکسپلینیشن، بیٚیہِ کیٛاہ سا وٕچھو أسۍ اِکویشن آف فورس کیٛاہ چھُ، فورس کِتھ کٔنۍ ہٮ۪کو أسۍ کیلکولیٹ کٔرِتھ، بیٚیہِ کیٛاہ سا وٕچھو أسۍ سیکنڈ لا سۭتۍ کٕم کٕم چیٖز ہٮ۪کو ایکسپلین کٔرِتھ۔ تہٕ تیٚلہِ کیٛاہ سا پرو أسۍ second law of motion۔ Second law of motion کیٛاہ سا چھُ وَنان؟ Rate of change of linear momentum, rate of change of linear momentum, linear momentum is directly proportional to the, is directly proportional to the, proportional to the force applied on a body, force applied on a body, and this change takes place, and this change takes place, change takes place in the direction of, in the direction of, direction of the applied force. یُس یہِ لا چھُ، یہِ کیٛاہ سا چھُ وَنان؟ ییٚمہِ ساتہٕ ہسا أسۍ کُنہِ باڈی پٮ۪ٹھ کرو فورس ایٚگزٲرٹ، سُہ کیٛاہ سا چھُ آسان؟ Directly proportional to the change of linear momentum in the body. اگر وٕچھو مومنٹم کیٛاہ گوٚو، مومنٹم کیٛاہ سا گوٚو سِمپلس منٛز؟ مومنٹم اگر مےٚ وٕچھُن آسہِ، مومنٹم کیٛاہ گوٚو؟ مومنٹم کیٛاہ سا گوٚو سِمپلس منٛز؟ Product of mass into velocity, mass into velocity۔ اکھ چیٖز کیٛاہ سا چھُ تھاوُن یاد؟ Product of mass into velocity۔ بیٚیہِ کیٛاہ سا چھُ تھاوُن یاد؟ سپوز اگر بہٕ کرٕ، let us suppose اگر بہٕ زٕ، ٹوٗ باڈیٖز کر کنسِڈر، اگر بہٕ ٹوٗ باڈیٖز کر کنسِڈر، اکھ کیٛاہ سا کرن بہٕ ہیویَر، اکھ کیٛاہ سا کرن بہٕ ہیویَر، بیٛاکھ کیٛاہ سا کرن بہٕ لایٹر۔ امہِ پتہٕ کیٛاہ سا کرٕ بہٕ یِمن دۄنوٕنی پٮ۪ٹھ سیم فورس کرٕ بہٕ ییٚتھٮ۪ن ایپلاے۔ وۄنۍ کیٛاہ سا کرٕ بہٕ یِمن دۄن باڈیٖزن پٮ۪ٹھ سیم فورس ایپلاے۔ یُتھُے بہٕ یِمن پٮ۪ٹھ سیم فورس کرٕ ایپلاے، یِمن منٛز کیٛاہ سا گژھِ وۄنۍ کٲم، یۄس ہسا ہیویَر آسہِ، ہیویَر یۄس آسہِ، یۄس یہِ ہیویَر باڈی آسہِ، اتھ خٲطرٕ کیٛاہ سا گژھِ کٲم؟ یہِ کیٛاہ سا گژھِ وۄنۍ کمٕے ڈِسپلیس، یہِ کیٛاہ سا گژھِ وۄنۍ لیس ڈِسپلیس، اتھ منٛز کیٛاہ سا گژھِ وۄنۍ less velocity produce, less velocity produce۔ اگر بہٕ لایٹر باڈی نِمن، یہِ کیٛاہ سا گژھِ مور ڈِسپلیس، تہٕ یتھ منٛز کیٛاہ سا گژھِ وۄنۍ، یتھ أکِس منٛز کیٛاہ سا گژھِ وۄنۍ لیس ویلاسٹی، تہٕ یتھ أکِس منٛز کیٛاہ سا گژھِ وۄنۍ مور ویلاسٹی پروڈیوس، مور ویلاسٹی کیٛاہ سا گژھِ وۄنۍ، یہِ ہن چھُ تھاوُن یاد۔ تہٕ ایٹ the end کیٛاہ سا آسہِ وۄنۍ، ییٚمہِ ساتہٕ أسۍ ایٹ the end وٕچھو یِمن دۄنوٕنی جایَن، یِمن دۄنوٕنی چیٖزن، یِمن دۄنوٕنی باڈیٖزن منٛز کیٛاہ سا آسہِ مومنٹم یُس آسہِ سُہ، مومنٹم کیٛاہ سا آسہِ سُہ سیم۔ یہِ ہن کیٛاہ سا چھُ تھاوُن یاد، مومنٹم کیٛاہ سا آسہِ سُہ سیم۔ امہِ پتہٕ کیٛاہ سا وٕچھو أسۍ، یۄس ہسا یہِ اِکویشن آف فورس چھِ، سۄ کِتھ کٔنۍ ہٮ۪کن بہٕ کٔرِتھ سیکنڈ لا پٮ۪ٹھ، یا میتھمیٹِکل، یۄس ہسا یہِ اِکویشن آف فورس چھِ، سۄ کِتھ کٔنۍ ہٮ۪کن بہٕ کٔرِتھ سیکنڈ لا پٮ۪ٹھ۔ وۄنۍ کیٛاہ سا وٕچھن بہٕ سۄ ہن۔ تہٕ یہِ ہن کیٛاہ سا چھُ تھاوُن یاد۔ اگر أسۍ کنسِڈر کرو ٹوٗ ہیوی باڈیٖز، اگر أسۍ کنسِڈر کرو زٕ باڈیٖز، اکھ کیٛاہ سا آسہِ ہیویَر، بیٛاکھ کیٛاہ سا آسہِ لایٹر۔ اگر بہٕ یِمن پٮ۪ٹھ کرٕ سیم فورس ایٚگزٲرٹ، ہیویَر یۄس آسہِ، سۄ گژھِ لیس ڈِسپلیس، تتھ منٛز آسہِ لیس ویلاسٹی، یۄس لایٹر آسہِ، تتھ منٛز آسہِ مور ڈِسپلیسمنٹ، مور ویلاسٹی۔ مگر اگر أسۍ وٕچھو ایٹ the end, یِمن منٛز کیٛاہ سا آسہِ سُہ سیم مومنٹم۔ تہٕ وۄنۍ کیٛاہ سا وٕچھٕ بہٕ ییٚمہِ پتہٕ اِکویشن آف فورس۔ تہٕ اِکویشن آف فورس کیٛاہ سا وٕچھٕ بہٕ؟ اگر بہٕ سیکنڈ لا آف مومنٹم پاو بیٚیہِ یاد، rate of change of linear momentum کیٛاہ سا چھُ directly proportional to the force applied on the body۔ یوٗتاہ بہٕ فورس کرٕ ایپلاے زیادٕ زیادٕ، یہِ ہن اگر مےٚ بِگر ماس آسہِ، اگر بہٕ ییٚتھٮ۪ن آسہِ، اگر بہٕ زیادٕ، مطلب، اگر بہٕ کنسِڈر اکھ کرن ماس اکھ، اگر مےٚ امہِ پتہٕ یتھ پٮ۪ٹھ کرٕ بہٕ فورس ایپلاے، یُتھُے بہٕ فورس کرٕ ایپلاے، یوٗتاہ بہٕ زیادٕ فورس کرٕ ایپلاے، تیوٗتاہ کیٛاہ سا گژھِ یتھ منٛز مومنٹم کریٹ، تیوٗتاہ کیٛاہ سا گژھِ یتھ منٛز مومنٹم کریٹ۔ یہِ ہن چھُ تھاوُن یاد، تیوٗتاہ کیٛاہ سا گژھِ سُہ مومنٹم زیادٕ۔ اگر بہٕ زیادٕ فورس کرٕ کریٹ، زیادٕ مومنٹم گژھِ یتھ منٛز کریٹ۔ اگر بہٕ زیادٕ فورس دِمہٕ، زیادٕ مومنٹم گژھِ یورٕ کریٹ۔ اتھ خٲطرٕ کیٛاہ سا کرٕ بہٕ کنسِڈر اکھ باڈی اکھ، یتھ خٲطرٕ کیٛاہ سا نِمن بہٕ اکھ، کنسِڈر اے باڈی، تہٕ یتھ کیٛاہ سا پکان آسہِ سُہ ویلاسٹی أکِس سان، یتھ کیٛاہ سا ویلاسٹی چھو v، تہٕ امیُک ماس یُس چھُ، ماس یُس امیُک چھُ، سُہ کیٛاہ سا چھُ m۔ فی الحال چھُ تھاوُن یہِ ہن۔ تہٕ امہِ پتہٕ کیٛاہ سا اگر بہٕ امیُک مومنٹم آسہِ کیلکولیٹ کرُن، مومنٹم اگر مےٚ کیلکولیٹ آسہِ کرُن، پی کیٛاہ سا آسہِ مےٚ برابر؟ یہِ لیٖنیر مومنٹم کیٛاہ سا آسہِ مےٚ برابر؟ Product of mass into velocity کیٛاہ سا آسہِ مےٚ اتھ برابر۔ امہِ پتہٕ اگر بہٕ لیٹ، اگر بہٕ ایکسٹرنل فورس کرٕ اتھ باڈی پٮ۪ٹھ apply F, let external force F be applied on a body۔ امہِ پتہٕ کیٛاہ سا کرٕ بہٕ اتھ پٮ۪ٹھ ایکسٹرنل فورس اتھ باڈی پٮ۪ٹھ ایپلاے۔ یُتھُے بہٕ اتھ پٮ۪ٹھ ایکسٹرنل فورس ایف کرٕ ایپلاے، اتہِ کیٛاہ سا یِیہِ چینج؟ ڈیل پی کیٛاہ سا آسہِ ہُہ سمال چینج اِن مومنٹم۔ اگرے ڈیل پی چھُ small change in momentum, small change in momentum of the body in a small time, تِکیٛازِ مےٚ کیٛاہ سا کوٚر اَتٮ۪ن فورس واریاہ کمس کالس کیٛاہ سا کوٚر مےٚ اتھ پٮ۪ٹھ ایگزٲٹ، توے کیٛاہ سا نیوٗ مےٚ small change in momentum in small time۔ مےٚ کۭتِس کالس کوٚر اتھ پٮ۪ٹھ فورس ایپلاے؟ ڈیل ٹی یس منٛز۔ اتھ منٛز کیٛاہ سا تیٚلہِ کیٛاہ سا ہٮ۪کہٕ بہٕ لیکھِتھ، یۄس ہسا یہِ چینج اِن مومنٹم چھُ، یۄس یہِ چینج اِن مومنٹم چھُ، سُہ کیٛاہ سا ہٮ۪کن بہٕ سہلس منٛز لیکھِتھ۔ یۄس ہسا بہٕ لیکھن یہِ rate of change of momentum, rate of change of momentum یۄس بہٕ لیکھن، چینج آف مومنٹم کیٛاہ سا آسہِ مےٚ برابر ڈیل پی کیٛاہ سا، یُس ہسا مےٚ چینج اِن مومنٹم آسہِ، سُہ کیٛاہ سا آسہِ مےٚ سمال چینج، تِکیٛازِ سُہ کیٛاہ سا لیکھن بہٕ del P by del T، یہِ ہن چھُ تھاوُن یاد۔ امہِ پتہٕ کیٛاہ سا کرٕ بہٕ کٲم، مےٚ کیٛاہ سا چھُ ونان نیوٹنٕز سیکنڈ لا۔ اگرے بہٕ وٕچھٕ del P by del T یُس چھُ مےٚ، کیٛاہ سا چھُ مےٚ rate of change of linear momentum۔ وۄنۍ اگرے وٕچھٕ بہٕ سیکنڈ لا کیٛاہ سا چھُ مےٚ ونان، rate of change of linear momentum یۄس مےٚ آسان چھُ، سُہ کیٛاہ سا چھُ directly proportional to the force applied on the body۔ یِہوٚے کیٛاہ سا لیکھن بہٕ، rate of change of linear momentum is directly proportional to the force applied on the body۔ نتہٕ کیٛاہ سا لیکھن بہٕ فورس کیٛاہ سا چھُ مےٚ directly proportional del P by del T۔ امہِ پتہٕ کیٛاہ سا کرٕ بہٕ کٲم، امہِ پتہٕ کیٛاہ سا یُس یہِ پرپورشنلٹی چھِ، یہِ کیٛاہ سا ہٹاوَن بہٕ، اتہِ کیٛاہ سا کھالہٕ بہٕ پرپورشنلٹی کانسٹنٹ، تیٚلہِ کیٛاہ سا نیرِ مےٚ F is equal to K times del P by del T کیٛاہ سا نیرِ مےٚ تیٚلہِ ییٚتھٮ۪ن۔ وۄنۍ اگر بہٕ کنسِڈر کرٕ یُس ہسا مےٚ یہِ ڈیل، اگر بہٕ ییٚتھٮ۪ن لِمِٹ کھالہٕ، ٹیکِنگ لِمِٹ ڈیل ٹی یُس چھُ، اگر یہِ سمال چھُ، وۄنۍ اگر بہٕ واریاہ سمال کرن، یہِ کیٛاہ سا کرن بہٕ ٹینڈ زیٖروَس، تیٚلہِ کیٛاہ سا بنہِ the term, یۄس ہسا مےٚ کہِ یہِ ٹٔرم آسہِ del P by del T، یہِ کیٛاہ سا بنہِ مےٚ برابر، یہِ کیٛاہ سا نیرِ مےٚ تَمہِ ساتہٕ برابر، یہِ کیٛاہ سا نیرِ مےٚ dP by dT۔ یہِ ہن کیٛاہ سا تھاوُن یاد۔ یُتھُے مےٚ یہِ dP by dT درٛاے، تیٚلہِ کیٛاہ سا کرن بہٕ کہِ یہِ اکھ اِکویشن یوٗز وۄنۍ، یہِ اِکویشن فٔسٹ اگر بہٕ دِمہٕ یَتھ ناو، فرام اِکویشن فٔسٹ کیٛاہ سا کرو أسۍ حٲصِل؟ فرام اِکویشن فٔسٹ F کیٛاہ سا نیرِو تۄہہِ برابر K times, یہِ کیٛاہ سا گوٚو ڈیل پی بائی ڈیل ٹی کیٛاہ سا گوٚو dP divide by dT۔ تیٚلہِ کیٛاہ سا کرٕ بہٕ کٲم، K is equal to P بجاے اگر بہٕ وٕچھٕ، پی کیٛاہ چھُ مےٚ برابر؟ سُہ کیٛاہ چھُ مےٚ ایم وی یَس برابر، یُس کیٛاہ سا مےٚ پٔتۍ کِنۍ لیٚچھیو، product of mass and velocity، یۄس یہِ باڈی ٲس موشنہِ منٛز، ییٚمِس ماس اوس ایم، ویلاسٹی ییٚمِس وی ٲس، تیٚلہِ کیٛاہ سا گوٚو مےٚ ییٚتھٮ۪ن کے ٹایمٕز ایم کیٛاہ چھُ مےٚ کانسٹنٹ، ایم کیٛاہ سا نیرِ مےٚ نٮ۪بر dV by dT، تیٚلہِ کیٛاہ سا گوٚو مےٚ یہِ برابر K M dV by dT کیٛاہ سا گوٚو مےٚ برابر؟ یہِ ہن کیٛاہ چھُ مےٚ پتہ، change of velocity divide by change of time، سُہ کیٛاہ سا گوٚو ایکسلریشن مےٚ برابر، F is equal to K M A۔ تہٕ یہِ ہن یہِ کیٛاہ سا درٛاو مےٚ، یُس ہسا مےٚ اِن SI system اگر بہٕ وٕچھن، اِن SI system تہٕ CGS سسٹمس منٛز تہِ تہٕ SI سسٹمس منٛز تہِ کیٛاہ سا چھُ مےٚ، یہِ کیٛاہ سا چھُ مےٚ وَنس برابر، یہِ کیٛاہ سا تھاوُن یاد، یہِ ہسا چھُ مےٚ دۄنوٕنی منٛز، SI سسٹمس منٛز تہِ تہٕ CGS سسٹمس منٛز تہِ کیٛاہ سا چھُ مےٚ یہِ وَنس برابر، کے کیٛاہ سا چھُ مےٚ تَتہِ وَنس برابر، تیٚلہِ کیٛاہ سا گوٚو مےٚ برابر F is equal to M A، F کیٛاہ سا گوٚو مےٚ برابر ایم اے یَس۔ تہٕ یِتھ کٔنۍ کیٛاہ سا چھُس بہٕ ہٮ۪کان، اگرے مےٚ باڈی، مطلب وۄنۍ آسہِ مےٚ فورس کلکُلیٹ کرُن، فورس کیٛاہ سا چھُ مےٚ آسان ایکچُولی برابر، اصلی سیکنڈ لا اوس مےٚ ونان rate of change of linear momentum is directly proportional to the force applied on the body۔ ییٚمہِ ساتہٕ اَسہِ سُہ کوٚر سالو، وۄنۍ کیٛاہ سا درٛاو، ییٚمہِ ساتہٕ تَتھ منٛز چینج اِن مومنٹم یی، تَمہِ ویلہٕ گوٚو تَتہِ کیٛاہ سا یی ایکسلریشن کیٛاہ سا گژھِ تَتھ منٛز پروڈیوس، ویلاسٹی منٛز آیہِ چینج، ایکسلریشن گٔے پروڈیوس۔ أسۍ کیٛاہ سا ہٮ۪کو آرام سان F is equal to M A کیٛاہ سا ہٮ۪کو أسۍ، مطلب ییٚمہِ ساتہٕ مےٚ وۄنۍ ایکسلریشن لگے پتہ، بیٚیہِ آسہِ اَسہِ ماس تہِ برونٛٹھٕے پتہ، أسۍ کیٛاہ سا ہٮ۪کو آرام سان اَتھ باڈی پٮ۪ٹھ کوٗتاہ کوٚر اَسہِ فورس ایگزٲرٹ، سُہ کیٛاہ سا ہٮ۪کو أسۍ کلکُلیٹ کٔرِتھ۔ یُس ہسا یہِ فورس چھُ، یہِ کیٛاہ سا چھُ ویکٹر کوانٹِٹی۔ کیٛازِ چھِ ویکٹر کوانٹِٹی؟ Because یۄس یہِ ایکسلریشن چھِ، یہِ کیٛاہ سا چھِ ویکٹر کوانٹِٹی، یہِ چھُ تھاوُن یاد، یہِ کیٛاہ چھُ تھاوُن یاد۔ وۄنۍ اگر مےٚ اَمِکۍ ڈایمینشنز آف فورس آسن مےٚ کَرٕنۍ یا یوٗنِٹٕز آف فورس، اگر بہٕ وٕچھِ یوٗنِٹٕز آف فورس کیٛاہ چھِ مےٚ آسان، اگر بہٕ وٕچھِ یوٗنِٹٕز آف فورس، گۄڈٕنیتھ کیٛاہ سا کَرٕ بہٕ فورسٕکۍ کٕم یوٗنِٹٕز آسن تہِ کیٛاہ سا کَرٕ بہٕ گۄڈٕنیتھ۔ اگر بہٕ وٕچھِ ایف کیٛاہ چھِ مےٚ برابر، ایف کیٛاہ چھِ مےٚ برابر ایم اے یَس۔ اگر بہٕ وٕچھِ ایم کیٛاہ سا گوٚو، اَمیُک یوٗنِٹٕس کیٛاہ چھِ مےٚ کے جی۔ ماس کیٛاہ سا چھُ، مگر یہِ وٕچھن بہٕ گۄڈٕنیتھ، گۄڈٕنیتھ کیٛاہ سا وٕچھُکھ بہٕ SI units, گۄڈٕنیتھ کیٛاہ سا وٕچھُکھ بہٕ SI units، کیٛاہ سا وٕچھُکھ بہٕ گۄڈٕ، یہِ کیٛاہ سا گوٚو kg۔ Acceleration کیٛاہ سا چھِ آسان یوٗنِٹس میٖٹر پٔر سیکنڈ، یُس ہسا یِہوٚے kg metre پٔر سیکنڈ کیٛاہ سا چھُ فورسٕکۍ SI units, مگر یُس ہسا یہِ kg metre پٔر سیکنڈ، یہِ کیٛاہ سا چھُسَن بہٕ کران رِپرٛزنٹ، یہِ کیٛاہ سا چھُسَن بہٕ کران نیوٹن سۭتۍ رِپرٛزنٹ، یہِ ہن کیٛاہ سا چھُ تھاوُن یاد، یہِ کیٛاہ سا چھُسَن بہٕ کران نیوٹن سۭتۍ رِپرٛزنٹ۔ تہٕ اَمہِ پتہٕ اگر مےٚ ڈِفاین آسہِ کرُن أتھۍ سۭتۍ، 1 نیوٹن آف فورس کوٗتاہ گوٚو؟ 1 نیوٹن آف فورس کیٛاہ سا گوٚو برابر؟ یہِ کیٛاہ سا گوٚو 1، یہِ کیٛاہ سا گوٚو فورس چھُ F is equal to ma۔ اگر بہٕ یِتھ کٔنۍ لیکھٕ، 1 نیوٹن کیٛاہ سا گوٚو برابر 1 kg metre پٔر سیکنڈ۔ 1 نیوٹن فورس کیٛاہ سا گوٚو تیوٗتاہ فورس، ییٚمہِ ساتہٕ تُہۍ 1 kg of body پٮ۪ٹھ کٔرِو سُہ ایپلاے، تَتہِ کیٛاہ سا گژھِوٕ تٔمِس منٛز، کیٛاہ سا گژھِوٕ تٔمِس منٛز، کیٛاہ سا گژھِوٕ ایکسلریشن، کیٛاہ سا گژھِوٕ پروڈیوس أمِس منٛز 1 kg، أمِس منٛز کیٛاہ سا گژھِوٕ ایکسلریشن پروڈیوس میٖٹر پٔر سیکنڈ سکویر۔ ییٚتٮ۪ن کیٛاہ سا، سوری فار that, ییٚتٮ۪ن کیٛاہ سا اوس سُہ ایکسلریشن ہُنٛد یوٗنِٹس میٖٹر پٔر سیکنڈ سکویر، ییٚتٮ۪ن تہِ کیٛاہ سا یہِ میٖٹر پٔر سیکنڈ سکویر، تَوَے کیٛاہ سا ہیوٚک مےٚ لیکھِتھ ییٚتٮ۪ن میٖٹر پٔر سیکنڈ سکویر۔ وۄنۍ کیٛاہ سا گوٚو سمپلس منٛز، 1 نیوٹن فورس کیٛاہ سا گوٚو تیوٗت فورس، ییٚمہِ ساتہٕ أسۍ 1 kg of masses پٮ۪ٹھ کَرٕ بہٕ فورس ایگزٲرٹ، یُتھُے بہٕ 1 kg of, تٔمِس منٛز کیٛاہ سا گژھِ ایکسلریشن پروڈیوس 1 میٖٹر پٔر سیکنڈ سکویر۔ وۄنۍ اگرے بہٕ اَمیُک CGS unit وٕچھِ، CGS unit کیٛاہ سا چھُ مےٚ اَمیُک؟ CGS unit ییٚمہِ ساتہٕ بہٕ وٕچھِ F is equal to ma، اَتہِ کیٛاہ سا گوٚو مےٚ؟ F is equal to ma چھُ مےٚ پتہ، m یُک کیٛاہ سا گوٚو گرام، تہٕ ایکسلریشنہِ ہُنٛد کیٛاہ سا گوٚو CGS unit centi metre پٔر سیکنڈ سکویر۔ تہٕ یُس ہسا یِہوٚے گرام سینٹی میٖٹر پٔر سیکنڈ سکویر، یہِ کیٛاہ سا چھُس بہٕ وَنان؟ یہِ ہسا چھُ ڈاین، یہِ ہسا چھُ ڈاینس برابر۔ تیٚلہِ کیٛاہ سا گوٚو 1 ڈاین کیٛاہ سا گوٚو تیٚلہِ برابر 1 گرام۔ یِتھ کٔنۍ ہسا مےٚ نیوٹن لیچھاو، 1 نیوٹن اوس 1 kg metre پٔر سیکنڈ سکویر، تِتھ کٔنۍ کیٛاہ سا گوٚو 1 ڈاین تہِ کیٛاہ سا گوٚو سینٹی میٖٹر سکویر تہٕ بیٚیہِ سینٹی میٖٹر پٔر سیکنڈ سکویر۔ یِتھ کٔنۍ کیٛاہ سا چھُس بہٕ کران رِپرٛزنٹ ییٚمیُک، کیٛاہ سا چھُس بہٕ کران رِپرٛزنٹ، یہِ کیٛاہ سا گوٚو ییٚمیُک CGS unit. اَمہِ پتہٕ کیٛاہ سا اگرے بہٕ وٕچھِ، یُتھُے یہِ CGS unit گوٚو، وۄنۍ کیٛاہ سا کرٕ بہٕ relationship between newton and dyne, relationship between newton and dyne, between newton and dyne. اگر مےٚ رِلیشنشپ آسہِ کرٕنۍ نیوٹن اینڈ ڈاین، تیٚلہِ کیٛاہ سا گوٚو یِتھ کٔنۍ؟ تیٚلہِ کیٛاہ سا کَڑٕ بہٕ سُہ سِمپلَس منٛز؟ اگر بہٕ وٕچھِ 1 نیوٹن کیٛاہ سا چھُ F is equal to ma، F is equal to ma۔ اگر بہٕ لیکھٕ أتھٮ۪ن 1 newton is equal to 1 kg metre پٔر سیکنڈ سکویر۔ اگر بہٕ 1 kg یُس چھُ، اگر بہٕ گرامن منٛز، اگر بہٕ یِم SI یَن منٛز کرکھ، اگر بہٕ یِم CGS منٛز کرکھ کنوٲرٹ، 1 kg بجایہِ کیٛاہ سا گوٚو 1000 گرام، 1 میٖٹر بجایہِ کیٛاہ سا گوٚو 100 سینٹی میٖٹر، تہٕ سیکنڈ کیٛاہ سا چھُ روزان سیکنڈ، یہِ کیٛاہ سا گوٚو second square. 1 newton is equal to، یہِ کیٛاہ سا گوٚو 10 ریز پاور 3، یہِ کیٛاہ سا گوٚو 10 ریز پاور 2، 10 ریز پاور 3 ٹُو 10 ریز پاور 2 کیٛاہ سا گوٚو، تِم کیٛاہ سا گٔے 10 ریز پاور 5، یہِ کیٛاہ سا گوٚو گرام، یہِ کیٛاہ سا گوٚو اِنٹُو کیٛاہ سا گوٚو سینٹی میٖٹر پٔر سیکنڈ سکویر۔ تیٚلہِ کیٛاہ سا درٛاو مےٚ ییٚتھٮ۪ن، اگر بہٕ وٕچھِ 1 نیوٹن کیٛاہ سا گوٚو مےٚ سِمپلس منٛز برابر، 1 نیوٹن کیٛاہ سا گوٚو 10 ریز پاور 5 گرام سینٹی میٖٹر پٔر سیکنڈ سکویر۔ یہِ کیٛاہ چھُ مےٚ ووٚنمُت، یہِ کیٛاہ سا چھُس بہٕ کران ڈِفاین ڈاین۔ تیٚلہِ کیٛاہ سا درٛاو مےٚ کہِ یَتھ برابر یہِ 1 نیوٹن کیٛاہ سا گوٚو 10 ریز پاور 5 ڈاین۔ وۄنۍ کیٛاہ سا وٕچھِ بہٕ کانسِکوینسز یا out comes of Newton's second law کیٛاہ چھِ؟ تہٕ اگر بہٕ اَمِکۍ آوُٹ کمز وٕچھِ، اگر بہٕ وٕچھِ اَمہِ سۭتۍ کیٛاہ کیٛاہ ہٮ۪کہٕ بہٕ ایکسپلین کٔرِتھ، گۄڈٕنیتھ کیٛاہ سا ہٮ۪کہٕ بہٕ وٕچھِتھ، گۄڈٕنیُک چیٖز کیٛاہ سا ہٮ۪کہٕ بہٕ اَمہِ سۭتۍ وٕچھِتھ؟ دَپان مےٚ نہ سا چھُ پٮ۪وان کٕہٕنۍ تہِ فورس پٮ۪وان ضروٗرت، no force is required to move a body uniformly along a straight line۔ کٕہٕنۍ تہِ فورس چھُنہٕ لگان اَسہِ ضروٗرت ییٚمہِ ساتہٕ اَسہِ اَکھ باڈی آسہِ کرناوٕنۍ move uniformly along a straight line۔ کینٛہہ چھُنہٕ پٮ۪وان اَتھ خٲطرٕ۔ کیٛاہ سا وٕچھو أسۍ بۄنہٕ کَنہِ ایکسپلینیشن۔ اَسہِ کیٛاہ سا چھُ پَتہ، F کیٛاہ سا چھُ آسان مےٚ برابر ماس اِنٹُو ایکسلریشن۔ اگر مےٚ ایکسلریشن آسہِ زیٖروہَس برابر، اگرے اکھ باڈی چھِ پکان یوٗنِفارملی، تَمِچ ایکسلریشن یۄس آسہِ، سۄ کیٛاہ سا آسہِ زیٖروہَس برابر۔ تیٚلہِ اگر بہٕ یَتھ اِکویشنہِ منٛز دِمن ایکسلریشنہِ ہُنٛد ویلیو زیٖرو، تیٚلہِ کیٛاہ سا نیرِ مےٚ F برابر زیٖروَس۔ تہٕ یِہوٚے کیٛاہ سا، یِتھ کٔنۍ کیٛاہ سا چھُس بہٕ ہٮ۪کان وٕچھِتھ، مطلب مےٚ نہ سا چھُ پٮ۪وان کٕہٕنۍ تہِ فورس ضروٗرت، ییٚمِس باڈی منٛز کیٛاہ سا ایکسلریشن آسی نہٕ، یۄس باڈی یوٗنِفارملی آسہِ پکان، تٔمِس خٲطرٕ کیٛاہ سا چھُ مےٚ پٮ۪وان فورس ضروٗرت، کوٗتاہ چھُ مےٚ پٮ۪وان؟ زیٖرو۔ تہٕ یہِ کیٛاہ سا چھُ اوبویس، مطلب کنسِسٹنٹ، کتھ سۭتۍ چھُ یہِ کنسِسٹنٹ؟ فرسٹ لاہس سۭتۍ۔ تہٕ فرسٹ لا کیٛاہ اوس ونان؟ کٕہٕنۍ تہِ فورس چھُنہٕ اَسہِ لگان ضروٗرت، مطلب کتھ خٲطرٕ؟ ییٚمہِ ساتہٕ ہسا اکھ باڈی آسہِ یوٗنِفارملی موشنہِ منٛز۔ تہٕ تَتھ خٲطرٕ چھُنہٕ اَسہِ لَگان کٕہٕنۍ تہِ فورس ضروٗرت۔ تہٕ اَمہِ پَتہٕ کیٛاہ سا وٕچھ بہٕ ایکسلریٹڈ موشن، یۄس ہسا یہِ ایکسلریٹڈ موشن چھِ آسان، یہِ کیٛاہ سا چھُ گژھان صرف تہٕ صرف ایکسٹرنل فورس سۭتۍ کیٛاہ سا چھُ گژھان یہِ کریٹ۔ یہِ کیٛاہ سا چھُ ایکسلریشنہِ منٛز اگر اَسہِ کانٛہہ باڈی آسہِ اَنٕنۍ، تٔمِس خٲطرٕ کیٛاہ سا چھُ ضروٗرت، کیٛاہ چھُ ایکسٹرنل فورس۔ ہیٚرِ کَنۍ کیٛاہ سا وٕچھو أسۍ، ییٚمہِ ساتہٕ اکھ باڈی ٲس یوٗنِفارملی موشنہِ منٛز آسان، تَتٮ۪ن اوس نہٕ لگان فورس اَسہِ ضروٗرت کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ سۄ ایکسلریٹڈ موشنہِ منٛز ٲس اَنٕنۍ، تہٕ تَتھ خٲطرٕ کیٛاہ سا لگہِ اَسہِ فورس تیٚلہِ ضروٗرت۔ تہٕ یہِ کیٛاہ سا ہٮ۪کَن بہٕ ترٛٮ۪ن کیسَن منٛز وٕچھِتھ، مطلب یۄس یہِ باڈی چھِ، یہِ کِتھ کٔنۍ ہٮ۪کَن بہٕ ایکسلریشنہِ منٛز أنِتھ، نَتہٕ ہٮ۪کہٕ بہٕ اَمِچ سپیٖڈ کٔرِتھ چینج۔ سپیٖڈ کَمہِ سۭتۍ ہٮ۪کہٕ بہٕ چینج کٔرِتھ؟ فورس۔ تیٚلہِ چھُ مےٚ فورس کَرُن اَتھ پٮ۪ٹھ ایپلاے۔ دوٚیِم چیٖز کیٛاہ سا ہٮ۪کہٕ بہٕ اَمیُک وٕچھِتھ؟ ڈایریکشن چھِ مےٚ چینج کَرٕنۍ۔ ڈایریکشن چینج کرنہٕ خٲطرٕ تہِ کیٛاہ چھُ مےٚ ایکسٹرنل فورس ضروٗرت۔ ییٚمہِ ساتہٕ اَسہِ فٔسٹ لاہَس منٛز دِژاے، مطلب یۄس فٔسٹ لا ییٚمہِ ساتہٕ اَسہِ ترٛٮ۪ن پارٹن منٛز کَریو ڈِوایڈ، پَتہٕ کیٛاہ سا دِژاے مےٚ تَتٮ۪ن ایکسپلنیشن، مطلب ڈایریکشن کِتھ کٔنۍ ہٮ۪کہٕ بہٕ چینج کٔرِتھ۔ پَتہٕ کَرے اَسہِ تَتٮ۪ن کَنسِڈر کار اکھ، سۄ ٲس پَکان ہاے وییَس پٮ۪ٹھ۔ یُتھُے سۄ ہاے وییَس پٮ۪ٹھ ٲس پَکان، پَتہٕ کیٛاہ سا ٲس تَمِچ ڈایریکشن یۄس ٲس، سۄ کیٛاہ سا ٲس چینج کَرٕنۍ، سۄ کیٛاہ سا اوسُس بہٕ ہٮ۪کان چینج کٔرِتھ by applying force on the steering wheel۔ ییٚمہِ ساتہٕ بہٕ سٹیرِنٛگ ویٖلَس پٮ۪ٹھ اوسُس کَران فورس ایپلاے، تہٕ ڈایریکشن کیٛاہ سا ٲس گژھان چینج۔ وۄنۍ اگر مےٚ ویلاسٹی آف باڈی آسہِ کَرٕنۍ چینج، ویلاسٹی آف باڈی کِتھ کٔنۍ ہٮ۪کہٕ بہٕ چینج کٔرِتھ؟ سۄ تہِ ہٮ۪کہٕ بہٕ فورسہٕ سۭتۍ چینج کٔرِتھ۔ اَمہِ پَتہٕ کیٛاہ سا چھُ یُس اَمیُک بیٛاکھ کانسِکوینس چھُ نیوٹنس سیکنڈ لا آف موشنُک، سُہ کیٛاہ سا چھُ، بہٕ کیٛاہ سا ہٮ۪کہٕ بہٕ میجرمینٹ آف فورس کیٛاہ سا ہٮ۪کہٕ بہٕ آرام سان کٔرِتھ۔ کِتھ کٔنۍ ہٮ۪کہٕ بہٕ کٔرِتھ؟ تِکیٛازِ اگر مےٚ ماس آسہِ پَتہ، پٕلس آسہِ مےٚ ایکسلریشن دِتھ، بہٕ کیٛاہ سا ہٮ۪کہٕ آرام سان فورس کٔرِتھ، تِکیٛازِ فورس چھُ مےٚ آسان برابر ماس اِنٹو ایکسلریشن، یُس کیٛاہ سا نیوٹنس سیکنڈ لا سۭتۍ اَسہِ کیلکولیٹ کریو۔ وۄنۍ کیٛاہ سا دِمہٕ بہٕ کانسیپٹ آف اِنرشل ماس۔ اگر بہٕ اِنرشل ماس وٕچھٕ بہٕ، یہِ کیٛاہ چھُ مےٚ وَنان؟ اَسہِ چھُ پَتہ F is equal to ma کیٛاہ سا چھُ اَسہِ پَتہ۔ تیٚلہِ کیٛاہ سا گٔے ایکسلریشن برابر؟ اگرے یہِ چھُ m چھُ یورٕ ملٹِپلاے، یہِ کیٛاہ سا گژھِ یورٕ divide, a is equal to F by m۔ وٕچھِو سا، تھٲیِو سا دھیان، یوٗتاہ مےٚ ماس آسہِ زیادٕ، یہِ وٕچھِو، ییٚتٮ۪ن کیٛاہ سا چھُ ایکسلریشن یۄس چھِ، یہِ کیٛاہ سا چھِ اِنوٲرسلی پرٛپوشنل ٹُو ییٚتٮ۪ن ماس۔ تَمیُک مطلب کیٛاہ سا گوٚو، ماس آسہِ زیادٕ، ایکسلریشن کیٛاہ سا آسہِ کم، ماس آسہِ زیادٕ، ایکسلریشن کیٛاہ سا آسہِ کم۔ Larger the mass, smaller acceleration is produced in it by a given force. تہٕ یوٗتاہ مطلب اگرے فورس بہٕ وٕچھٕ، اگرے مطلب گِوٕن فورس چھُ مےٚ، وۄنۍ اگر مےٚ زٕ باڈی چھِ، وۄنۍ اگرے أکِس ماس چھُ زیادٕ، یہِ کِتھ کٔنۍ کرٕ بہٕ ییٚتھٮ۪ن کنسِڈر؟ اگر بہٕ ییٚتھٮ۪ن ایپل تہٕ أرتھ کرن بہٕ ییٚتھٮ۪ن کنسِڈر، ایپل تہٕ أرتھ، ایپل تہٕ أرتھ، یوٗتاہ یتھ ایپل کھِچ، تیوٗتاہ کھِچ یتھ أرتھ۔ مگر یہِ ایپل کیٛازِ وسان بۄن کُن أرتھِ کُن تہٕ أرتھ کیٛازِ چھِنہٕ وسان، یہِ چھُ اَسہِ وٕچھُن۔ تہٕ یہِ ہسا وٕچھو أسۍ نیوٹنس تھٲرڈ لا آف موشنہِ منٛز کیٛاہ سا وٕچھ بہٕ، every action there is an equal and opposite reaction۔ یوٗتاہ زٔمیٖن کھِچ ایپلس، تیوٗتاہ کیٛاہ سا کھِچ ایپل تہِ زٔمیٖنہِ۔ مگر ایپلٕے کیٛازِ وسان بۄن کُن زٔمیٖنس نِش؟ یہِ کیٛاہ سا چھُ کہِ ییٚتہِ چھُ مطلب سیوٚد کلیئر، ایکسلریشن، یتھ ماس آسہِ زیادٕ، ایکسلریشن گژھِ کم پروڈیوس، یتھ ماس آسہِ کم، ایکسلریشن گژھِ زیادٕ پروڈیوس۔ وۄنۍ اگر بہٕ وٕچھٕ أرتھِ ہُنٛد ماس چھُ واریاہ واریاہ زیادٕ، تَمہِ مطلب گوٚو اتھ منٛز گژھِ واریاہ کم ایکسلریشن پروڈیوس۔ اگر بہٕ وٕچھٕ ایپلُک ماس چھُ واریاہ کم، اتھ منٛز گژھِ زیادٕ ایکسلریشن پروڈیوس، توے کیٛاہ سا چھُ ایپل وسان زٔمیٖنس کُن۔ یہِ ہن کیٛاہ سا چھُ تھاوُن یاد۔ تہٕ وۄنۍ کیٛاہ سا واژے أسۍ، larger the mass, smaller acceleration is produced in it by a given force, hence greater is its inertia. تَمیُک مطلب کیٛاہ سا گوٚو، یوٗتاہ مطلب ماس آسہِ زیادٕ، اِنرشیا کیٛاہ سا آسہِ تیوٗتاہ زیادٕ۔ Thus mass of body is a measure of inertia of the body. Mass of body کیٛاہ سا چھُ measure of inertia of the body in linear motion. ییٚمہِ ساتہٕ سۄ لیٖنیَر موشنہِ منٛز آسہِ پکان، سچ ماس which accounts for, یُس کیٛاہ سا لیٖنیَر موشنہِ خٲطرٕ چھُ اکاؤنٹ، یُس کیٛاہ سا لیٖنیَر موشن چھُ مےٚ، مطلب یُس ہسا مےٚ لیٖنیَر موشنہِ خٲطرٕ چھُ آسان یہِ ماس، مطلب یُس ہسا تتھ رُکاوان چھُ، یُس کیٛاہ سا لیٖنیَر موشنہِ منٛز چھُنہٕ دِوان سہل سہل اننہٕ کینٛہہ، تتھ ماسس کیٛاہ سا چھُس بہٕ ونان؟ اِنرشل ماس۔ تتھ ماسس کیٛاہ سا چھُس بہٕ ونان؟ اِنرشل ماس۔ اگر مےٚ ایکسلریشن آسہِ 1س برابر، تیٚلہِ کیٛاہ سا آسہِ مےٚ F is equal to, مےٚ چھِ پتہ F is equal to ma چھِ مےٚ ییٚتٮ۪ن پتہ، اتہِ دیٖتو ایکسلریشن 1س برابر، تیٚلہِ کیٛاہ سا گوٚو F is equal to m into 1، تیٚلہِ کیٛاہ سا نیرِ مےٚ یِہے کیٛاہ سا چھُس بہٕ کران ییٚتٮ۪ن ڈِفاین، ییٚتٮ۪ن ہسا مےٚ فورس آسہِ برابر ماسس تہٕ ییٚتٮ۪ن ایکسلریشن گٔے یوٗنِٹی پروڈیوس، تٔتھۍ کیٛاہ سا چھُس بہٕ ونان اِنرشل ماس، تٔتھۍ کیٛاہ سا چھُس بہٕ ونان اِنرشل ماس۔ یہِ ہن چیٖز کیٛاہ سا چھُ تھاوُن یاد۔ تہٕ ییٚتٮ۪ن کیٛاہ سا وٕچھ بہٕ اِنرشل ماس آف باڈی کیٛاہ سا کران بہٕ ڈِفاین، یہِ کیٛاہ سا چھُ مےٚ آسان فورس رِکوایرڈ ٹُو پروڈیوس۔